السلام علیکم دوستو، امید ہے کہ آپ سب دوست خیر و عافیت سے ہوں گے۔ دوستو، اس ویڈیو میں ہم ایک دل انگیز واقعہ کے بارے میں بات کرنے جا رہے ہیں، یُس زن سپدیو ساؤتھ کشمیر یعنی ڈسٹرکٹ اننت ناگس منٛز۔ دوستو، تتہِ چھِ اکھ جاے یتھ زن ناو چھُ قاضی گُنڈ۔ دوستو، یہِ دُکھ برا واقعہ سپدیو تتہِ أکِس ٹرک ڈرائیورس سۭتۍ۔ دوستو، یہِ چھُ اوسمُت راتھ کِس ووتمُت اننت ناگ یعنی قاضی گُنڈ۔ أمِس کیٛاہ اوس پتہ مےٚ سۭتۍ کیٛاہ گژھِ، چوٗنٛکہِ تۄہہِ آسیو پتہ ٹرک ڈرائیور ییٚتٮ۪تھ تہِ واتان راتھ کِس، اگر أمِس ژیر گژھِ یا کینٛہہ، یِم چھِ شۄنٛگان پننی اتھ ٹرکہِ منٛز، کیٛازِ کہِ اتھ چھِ آسان واریاہ جایہِ منٛز۔ یِتھے پٲٹھۍ یہِ تہِ چھُ شوٚنٛگمُت اتھ ٹرکہِ منٛز۔ تُہۍ ہیٚکِو امہِ ٹرکہِ ہُنٛد فوٹو تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ دوستو، اتھ سۭتۍ چھُ اوسمُت اکھ ٹرانسفارم، وننہٕ چھُ یِوان لوٗن چھِ اتھ پٮ۪ٹھ پیٚمٕژ یا بیٚیہِ کینٛہہ فالٹ چھُ گوٚمُت، یعنی اتھ ٹرکہِ چھُنہٕ ہیوٚتمُت نار، یہِ چھُ اوسمُت اتھ منٛز شۄنٛگِتھ تہٕ یہِ ٹرک چھِ سٲرٕے دٔزمٕژ۔ یہِ نفر تہِ چھُ دوٚزمُت، مگر وننہٕ چھُ یِوان کہِ یہِ چھُنہٕ یِوان پہچاننہٕ کینٛہہ، یہِ کتیُک چھُ، یعنی یہِ چھُنہٕ وۄنۍ آیڈینٹیفاے گژھان، یعنی یہِ کتیُک چھُ، کُس چھُ، وۄنۍ چھُنہٕ أمۍ سٕنٛدِس بارس منٛز کانٛہہ پتہے چلان۔ دوستو، یِتھ پٲٹھۍ چھُ یِوان وننہٕ، یُس یہِ ٹرک چھُ، یہِ چھُ PB نمبرٕچ، یعنی پنجاب نمبرٕچ، مگر أسۍ چھِنہٕ پتہ کینٛہہ یہِ ڈرائیور کتیُک اوس، پنجابُک اوسا، کشمیٖرُک اوسا، تہِ چھُنہٕ وۄنۍ کانٛہہ پتہے اتھ بارس منٛز۔ چوٗنٛکہِ یہِ لگہِ جلدی پتہ، کیٛازِ کہِ ٹرکہِ ہُنٛد نمبر چھُ پاے، تُہۍ ہیٚکِو سکریٖن پٮ۪ٹھ تہِ وٕچھِتھ۔ اگر کٲنٛسہِ اتھ بارس منٛز کانٛہہ انفارمیشن آسہِ، سُہ ہیٚکہِ یِمن سۭتۍ کنٹیکٹ کٔرِتھ، اگر کٲنٛسہِ یُتھ وغیرہ آسہِ۔ دوستو، ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ دوستو، موت چھُنہٕ کٲنٛسہِ بخشان، نتہٕ کتہِ آسہِ یہِ روزان، پنجاب آسہِ یا روزان یا بیٚیہِ کُنہِ جایہِ، یعنی اننت ناگس منٛز ووت یہِ، اتہِ کیٛاہ ذٔریعہٕ بنیٛاو، یعنی ٹرکہِ پٮ۪ٹھ پیٚیہِ لوٗن تہٕ ٹرک تہِ دٔز، یہِ دوٚز۔ اتہِ چھِ اَسہِ دوستو صاف ظٲہِر گژھان کہِ موتس ہیٚکہِ نہٕ کٕہٕنۍ رُکٲیِتھ۔ ییٚلہِ خۄدا صٲب دی حُکُم حضرت عزرائیل علیہ الصلوۃ والسلامس کہِ فلٲنی شخصس کر ژٕ روح قبض، دوستو، تَمہِ وِزِ ہیٚکہِ نہٕ تٔمِس کٕہٕنۍ رُکٲیِتھ۔ باقی دوستو، پننِس پانس ٲسۍزیو کران ہٮ۪س، کیٛازِ کہِ تۄہہِ چھُو پتہ آز کۭتیٛاہ واقعہ چھِ سپدان سٲنِس کشمیٖرس منٛز، یعنی کۭتیٛاہ حٲدثہٕ سپدے اوترٕ پٮ۪ٹھ۔ بیٚیہِ چھِو تُہۍ دوستو یہِ سکریٖن پٮ۪ٹھ یہِ ٹرکہِ ہُنٛد فوٹو وٕچھان، اَمیُک نمبر تہِ چھُ اتھ لیکھِتھ دوستو اتٮ۪تھ۔ اگر کٲنٛسہِ یُتھ چھُ یا کانٛہہ انفارمیشن أمۍ سٕنٛدِس بارس منٛز، سُہ ہیٚکہِ جلدی یِمن سۭتۍ کنٹیکٹ کٔرِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔